وٕچھ، کیٛاہ دین چھُ ربیع الاولٕچ، مگر اَسہِ کیٛاہ سمجھ؟ اَسہِ اوس تہِ سمجھُن، یہِ سمجھ ربیع الاولہٕ کِس پیغامس حضرت ابا بکر صدیقن رضی اللہ تعالیٰ عنہ وَن۔ مگر أسۍ کیٛاہ سمجھان، مسلمانو، نوجوانو، بزرگو، ماجو، ہمشیرو، أسۍ کیٛاہ سمجھان؟ اَسہِ اوس ربیع الاولُک پیغام تہِ سمجھُن، یہِ سمجھ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ وَن۔ مگر اَسہِ کیٛاہ سمجھ؟ اَسہِ چھُ یَتھ رٮ۪تَس روزان نبی یاد، آے کتھا تہٕ گٔے کتھا۔ وٕچھ حظ، یہِ ما چھُ رٮ۪تَس نبی یاد تھاونُک پیغام؟ یہِ نبی چھُے ژےٚ زندگی ہٕنٛدِس ہر معاملس اندر یاد تھاوُن۔ یہِ چھُے ربیع الاولُک مطالبہٕ۔ ژےٚ چھُے گرس اندر خاندر، امہِ ساتہٕ تھٲیزٮ۪ن یہِ نبی یاد۔ ژےٚ چھے وراثت بٲگراوٕنۍ، امہِ ساتہٕ تھٲیزٮ۪ن یہِ نبی یاد۔ ژےٚ چھُے پننٮ۪ن اولادن درمیان انصاف کرُن، کورِ تہٕ لڑکہٕ ٲسِتھ، امہِ ساتہٕ تھٲیزٮ۪ن یہِ نبی یاد۔ ژےٚ چھُے ہمسایس سۭتۍ معاملات، امہِ ساتہٕ تھٲیزٮ۪ن یاد محمد رسول اللہ۔ یِمو فرمو، مےٚ کوٚر جبریل علیہ الصلوۃ والسلامو ہمسایس متعلق تیوٗت تاکید أمۍ سٕنٛدٮ۪ن حقوٗقن ہُنٛد، مےٚ گوٚو خدشہٕ کہِ جبریل علیہ الصلوۃ والسلام گوٚژھ نہٕ یہِ وَنُن کہِ ہمسایہ ہسا چھُ وراثتُک حقدار بنومُت ذاتِ پاکہِ حضرت اللہ۔ یہِ چھِ خاندارنہِ ہٕنٛدۍ معاملات، نظرِ تل تھٲیزٮ۪ن۔ کیُتھ اوس پننٮ۪ن خاندارنٮ۪ن سۭتۍ محمد رسول اللہ؟ ژےٚ چھُے لین دین، کاربار، تجارت، ہیوٚن کٕنُن، معاملات، نظرِ تل تھٲیزٮ۪ن محمد رسول اللہ۔ فرمووُکھ، مےٚ ترٛٲوۍمو زٕ چیٖز تۄہہِ کُن۔ تَمہِ منٛز چھُو اکھ چیٖز، احدہما کتاب اللہ۔ اکھ چیٖز چھُو تتھ منٛز اللہ تعالیٰ سٕنٛز کتاب، ہو حبل اللہ۔ یاد تھٲیزیو میانیو اُمتیو، یِہوٚے چھو رۄب سٕنٛز رز۔ فمن تبعہ کان علی الہدی ومن ترکہ کان علی الضلالہ۔ کیٛاہ فرمووُکھ؟ فرمووُکھ، یُس تتھ کلامِ مبارکہس اتباع کرِ، فمن تبعہ، ییٚمۍ اتھ کلامِ مبارکہس، رۄب سٕنٛدِس فرمانس، اتھ وحی ہٕنٛدِس نظامس ییٚمۍ انسانن تابعدٲری کٔر، کان علی الہدی، سُہ چھُ ہدایتس پٮ۪ٹھ، سُہ چھُ ہدایت یافتہٕ۔ یہِ چھِ زبانِ مبارک محمد رسول اللہ۔ یُس انسان اتھ کلامِ مبارکہس اتباع کرن وول بنیو، پننہِ زندگی ہٕنٛدِس ہر معاملس اندر اپناون وول بنیو، عملاون وول بنیو، کان علی الہدی۔ وۄنۍ تن دُنیا تٔمِس، یِم گٔے ڈٔلمٕتۍ، یِم گٔے گمراہ، یِم گٔے منکر۔ دُنیاہُک ونُن کرِ نہٕ کِہیٖنۍ، کیازِ یورٕ چھِ ضمانت از زبانِ درفشانِ محمد رسول اللہ۔ فمن تبعہ کان علی الہدی۔ ییٚمۍ اتھ کلامِ مبارکہس، کیازِ یہِ کلامِ مبارک چھُ تیٚلہِ آمُت، ییٚلہِ کائناتس رب العالمینن اوٚن محمد رسول اللہ۔ ومن ترکہ کان علی الضلالہ۔ ییٚمۍ یہِ اللہ تعالیٰ سُنٛد فرمان، رۄب سُنٛد کلام، اللہ تعالیٰ سٕنٛدۍ احکامات ترک کٔرۍ، رول آوُٹ کٔرۍ زندگی اندر، من چاہے زندگی گُزٲرٕن، ییٚمہِ ساتہٕ یہِ خۄش گوٚوُس تہِ کوٚرُن، موننُے نہٕ تِم گایڈنس، تِم تعلیٖمِ مبارک یِم نٲزِل کٔرۍ آسمان پٮ۪ٹھ ذاتِ پاکہِ حضرت اللہ۔ ومن ترکہ کان علی الضلالہ۔ ییٚمۍ یہِ ترک کوٚر پننہِ زندگی اندر، تٔمِس یہِ ناو آسہِ تہٕ تہِ آسہِ، تٔمِس یہِ نسب آسہِ تہٕ تہِ آسہِ، تٔمِس یہِ ذات آسہِ تہٕ تہِ آسہِ۔ ومن ترکہ کان علی الضلالہ۔ ییٚمۍ یہِ کلامِ مبارک، ییٚمۍ یِم احکامات ترک کٔرۍ، سُہ چھُ گمرٲہی اندر، ضلالتس اندر۔ یہِ چھُ پیغامِ ربیع الاول۔ نبی مٲنۍ ہُن، مگر مٲنۍ ہُن کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ ژےٚ گژھی خۄش، یِتھ پٲٹھۍ مےٚ گژھِ خۄش۔ نہ، یہِ نبی مانُن چھُ اَسہِ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ مطالبہٕ چھُ کران ذاتِ ذوالجلال حضرت اللہ۔ مگر کائناتس اندر ییٚلہِ وٕچھو نا، یِتھ پٲٹھۍ نبی ماننس پٮ۪ٹھ چھُنہٕ اَسہِ مزٕ لگان کینٛہہ۔ کیازِ ییٚلہِ أسۍ نبی مانہون رۄب سٕنٛدِ حُکمہٕ اعتبار، تیٚلہِ کتہِ آسو أسۍ شرک کرن وٲلۍ؟ تیٚلہِ کتہِ دِمو أسۍ أمۍ سٕے نبیَس ناد استغاثہ خٲطرٕ؟ نمازِ اندر پران، "ایاک نعبد و ایاک نستعین۔" نمازِ ہٕنٛز سلام پھِرِتھ نبیَس آلو، ؤلیَس آلو، بُزرگس آلو، پیٖرس آلو، تیا ریٚشہٕ مٲلِس آلو، فلٲنۍ فلٲنۍ بُزرگن آلو۔ ییٚلہِ أسۍ یہِ نبی مانہون رۄب سٕنٛدۍ پٲٹھۍ، تیٚلہِ کتہِ کرو أسۍ بدعت نبی سٕنٛدِس ناوس پٮ۪ٹھ؟ تی حظ؟ ییٚلہِ أسۍ یہِ نبی مانہون تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ ماننُک مطالبہٕ کوٚر رب العالمیٖنن،